وعلیکم السلام ورحمۃ اللہ أسۍ چھِ وٕنکیٚن میڈِکل آفِسر یِم کاکاپورہ چھِ ژوٚوُہ گنٹس ڈیوٹی دِوان یِمن کرو أسۍ یہِ سوال کہِ یِتھ کٔنۍ ورلڈ ہیلتھ آرگنایزیشن چھِ یِتُے یوت أپیٖل کران لُکن گرمی بیٹھو گژھِ بھر مت نیرو ڈاکٹر صٲب یِم لُکھ کیازِ گرِ نیران زٔمیٖندٲری کران باقٕے کامہِ کران یِمن دِتو میسیج یُس یِم احتیاط کران پَنٕنۍ زندگی تہِ بَچکھ تہٕ باقین ہٕنٛز زندگی تہِ بَچہِ السلام علیکم یُس گورمینٹُک یُس لاک ڈاوُن کوٚرمُت چھُ اَمیُک مقصد چھُ اَکوے کہِ اِنسان گژھن بَچٕنۍ کیونکہِ وٕچھناو یُس یہِ وایرَس چھُ اگر أکِس نفرَس یہِ وایرَس اوس پَتہٕ أمِس سۭتۍ کانٛہہ ٹَچ کَرِ یا أمِس نزدیٖک یی یہِ ہیٚکہِ أمِس لٲرِتھ ییٚمہِ سۭتۍ اُہُنٛد گَریُک یُس ماحول چھُ سُہ تہِ گژھِ دَرہَم بَرہَم یِم أمِس ہمسایہِ چھِ یِم أمِس رِشتہٕ دار چھِ یِمَن تہِ ہیٚکہِ یہِ لاک پَتہٕ تٔرِتھ تَوَے چھُ وٕنکیٚس پَنُن زُو بَچاونہٕ خٲطرٕ چھُ بہتر یِہوے کہِ أسۍ بیٚہمو گَرِ أسۍ نیرو نہٕ فضوٗل سَڑکَن پٮ۪ٹھ دُکانَن پٮ۪ٹھ کینٛہہ اگر اَسہِ ضوٚرَتھ چھُ کینٛہہ دُکان پٮ۪ٹھ اَنُن اَسہِ چھُ أکِس نفرَس گَرِ منٛز نیرُن یُس سُہ چیٖز ہیٚکہِ أنِتھ سُہ تہِ روزُن کَمسٕے کالَس نٮ۪بر یا یہِ نٮ۪بر درٛاو أمِس چھِ پَنٕنۍ اَتھٕ گَرٕ وٲتِتھ پَنٕنۍ اَتھٕ صابنہِ سۭتۍ ضروٗر پٔٹھراوٕنۍ سُہ تہِ وُہَن سیٚکَنڈَن تَتھ چھِ وَنان أسۍ پرٛاپَر ہینٛڈ واش اگر أمِس سینِٹایزَر ایویلیبٕل چھُ یہِ کَرِ سینِٹایزَر یوٗز بیٚیہِ لاگہِ ماسٕک ضروٗری یوٚتام ہَسپتالَن ہُنٛد تعلُق چھُ ییٚتہِ چھِ ایمَرجَنسی یَلہٕ ایمَرجَنسی اگر کٲنٛسہِ پیشَنٛٹ چھِ تٔمِس چھُنہٕ کانٛہہ پرٛابلِم باقٕے چھِ اَسہِ سوشَل نیٹؤرکہٕ تھرٛوٗ یا ہَسپتالَس اَتھ منٛز چھُ لٔگِتھ اَکھ نوٹِس اَکھ کہِ ییٚمِس ہَسا کانٛہہ لۄکُٹ مۄکُٹ کانٛہہ چیٖز آسہِ کانٛہہ تہِ مَشوَر آسٮ۪س طِبی مَشوَر ضروٗرت سُہ ہیٚکہِ یِمَن فونَن پٮ۪ٹھ کال کٔرِتھ اَتہِ چھِ ڈاکٹر صٲب یِم أمِس مَشوَر دِنۍ کہِ گَرِ بِہتھٕے کیٛاہ کَرِ اگر یِمَن ڈاکٹر صٲبَن باسیٚو کہِ نَسا أمِس چھُ ضروٗری ہَسپتال یُن یِم دِنۍ أمِس سُے مَشوَر کاکاپورہ پی اے سی چھُ ژۄوُہَن گَنٹَن یَلہٕ ایمَرجَنسِیو خٲطرٕ أسۍ تھاوو یِہوٚے اُمید یِتھ پٲٹھۍ وُنیُک تام کاکپورٕکۍ لُکھ کاپریٹ کَران چھِ ہَسپتال والٮ۪ن سۭتۍ میڈِکَل اٮ۪ڈوایز کَران چھِ فالو یِم پَکناوَن یہِ نصیٖحت بوزَن یِم تہٕ یِم بَچاوَن پَنُن پان یِم بَچاوَن پَنُن سماج یِم بَچاوَن پَنُن گَرٕ یِم نیرن نہٕ گَرو منٛز نٮ۪بر فضوٗل کینٛہہ تہٕ اِنشاء اللہ تعالیٰ کَرِ اَسہِ حفاظت اَمہِ وایرَس نِش مگر احتیاط چھُ ضروٗری السلام علیکُم